اوس گوٚمُت اعجاز راہ اعجاز راہ چھُ گیوَن وول, تٔمۍ اوس گیومُت یہِ, تٔمۍ اوس پوٚرمُت وۄنۍ چھُ وٕشنیرَس اَمرِت ژاوان, یہِ نہ اَتھ مےٚ لیوٚکھمُت چھُ. تٔمِس کٔرٕکھ کٲم, تٔمِس آیہِ نوٹِس کَرٕد, دوٚپہَس اَمرِت لفظ گژھِ نہٕ پَرُن چون, اَتھ بَناو بَدَل کینٛہہ. تٔمۍ کوٚر مےٚ فون, دوٚپُن اَتھ کیٛاہ کَرٕ بہٕ وۄنۍ, دوٚپ اَتھ ٲسِو دۄد چھِ چاوان, ہضم گژھِ. بہٕ کیاہ وَنو تۄہہِ, سُہ گلوبل سطحس پٮ۪ٹھ گٔمٕژ, سۄ چھِ کینیڈاہَس منٛز آمٕژ وَننہٕ, کینیڈا بوزُن, اَمریٖکا یوٗ ایس اے وٲژمٕژ چھِ سۄ. سۄ چھِ یہِ, تَتھ چھِ اَنسان موج. وۄنۍ چھُ وٕشنیرَس اَمرِت چاوان, موج چھِ ٲخٕر موجی آسان. یہِ چھُ ریڈیو ٹی وی جیمی تہِ کٔشیٖر تہِ چَلیومُت, یہِ چھُ سٔٹِفِکیٹ سوٗزمُت چھُ اَتھ منٛز. آ, بیٛاکھ یُس یہِ موج چھُ, مےٚ چھُ ریڈیو کَشمیٖر اٮ۪پلِس سٔٹِفِکیٹ سوٗزمُت, یا اَکہِ ؤریَس سۭتۍ چھُ اَتھ چھا فرما تُہٕنٛز فرمٲیش آسان ریڈیوَس پٮ۪ٹھ. تٔمۍ کوٚر مےٚ, ڈایریکٹر اوس اَمہِ دۄہ کُس تام پَتہٕ تہِ سُہ, تٔمۍ کوٚر مےٚ فون, دوٚپُن ہے تۄہہِ چھُو مُبارک, أمِس کیٛاہ دٔلیٖل. دوٚپُن تُہٕنٛز پایِم یُس زَن چھِ, موج چھِ ٲخٕر موجی آسان, یہِ ہَسا چھِ ییٚمہِ ؤریہِ چھِ آمٕژ میکسِمَم فرمٲیِش اَسہِ, أمی چھِ یہِ موج چھِ ٲخٕر موجی آسان. موج اَسہِ چھُ مَدَر, مول بٲج, اَتھ چھِ وَنان بَٹَن, بَٹہٕ چھِ اَتھ وَنان مٲج, بَٹہٕ چھِ وَنان سٲری بَٹہٕ مٲج, تہٕ مُسلِم بَرادٔری چھِ وَنان موج. موج تہٕ یہِ چھُ فرق اَتھ وَننَس منٛز, تَلفظَس منٛز. تہٕ یَتھ چھِ اَنوان موج, تہٕ یہِ چھُ مےٚ لیوٚکھمُت اَتھ واریاہ برونٛہہ. وۄنۍ چھِ وٕشنیرَس اَمرِت چاوان, مٲج چھِ ٲخٕر مٲجی آسان. یَتھ پٮ۪ٹھ تہِ ووٚتھ اَکہِ ساتَن اَکھ نیایا اَکھ, یَتھ چھُ مےٚ لیوٚکھمُت وۄنۍ چھِ وٕشنیرَس اَمرِت چاوان. اَمرِت کیٛاہ گوٚو؟ آبہِ حیات, حیات میلہِ اِنسانَس, آبہِ حیات, بِلکُل ییٚمِس حیات میلہِ. یَتھ ؤژھ, یہِ چھُ گیومُت تقریٖبو 30-40 سِنٛگرو کٲشرو مُسلِم, بِلکُل, تہٕ بیٚیہِ نیٚبرٕ تہِ کوٚرمُت پنڈِتو, یِم زَن گٮ۪ون وٲلۍ چھِ واریاہ چھِ گیومُت. وقتہٕ گوٚو مَزیٖد گوٚو وقت خراب, اَکھ ٹایم آو تَتھ منٛز گوٚو خراب, تہٕ یہِ اوس گیومُت اعجاز راہ, اعجاز راہ چھُ گٮ۪وَن وول, تٔمۍ اوس گیومُت یہِ, تٔمۍ اوس پوٚرمُت وۄنۍ چھُ وٕشنیرَس اَمرِت ژاوان, یہِ نہ اَتھ مےٚ لیوٚکھمُت چھُ. تٔمِس کٔرٕکھ کٲم, تٔمِس آیہِ نوٹِس کَرٕد, دوٚپہَس اَمرِت لفظ گژھِ نہٕ پَرُن چون, اَتھ بَناو بَدَل کینٛہہ. تٔمۍ کوٚر مےٚ فون, دوٚپُن اَتھ کیٛاہ کَرٕ بہٕ وۄنۍ, دوٚپ اَتھ ٲسِو دۄد چھِ چاوان, ہضم گژھِ. کوٚر تٔمۍ اَتھ پَتہٕ دۄد چھِ چاوان. وۄنۍ چھِ وٕشنیرَس اَمرِت چاوان, موج چھِ ٲخٕر موجی آسان, ہو ہو کٔرۍ کٔرۍ کۄچھِ لَلناوان, موج چھِ ٲخٕر موجی آسان, کَتھٕ ہیٚچھناوان پَتہٕ پَتہٕ پھیران, أنٛدرِمہِ ژُکہِ سان شیران پٲران, ژٔر ہٲر ہٲوِتھ ژھٔلۍ بٔلۍ کھیٛاوان, ژٔر ہٲر ہٲوِتھ ژھٔلۍ بٔلۍ کھیٛاوان, موج چھِ ٲخٕر موجی آسان. زیٚیہِ پٮ۪ٹھ آسان رَتہٕ چھِپہِ لَگیو, ماجہِ زیٚیہِ پٮ۪ٹھ آسان رَتہٕ چھِپہِ لَگیو, زوٗ جان وَندیو بَلایہِ لَگیو, یہِ چھُ موج وَنان. رُمہٕ رُمہٕ سٲرِتھ گُمہٕ شہلاوان, رُمہٕ رُمہٕ سٲرِتھ گُمہٕ شہلاوان, موج چھِ ٲخٕر موجی آسان. وٲلِن چھِ وۄستام آیُت تھاوان, وٲلِن چھِ وۄستام آیُت تھاوان, اوٚنٛگلو اوٚنٛگلو قادشَس مینان, اوٚنٛگلو اوٚنٛگلو قادشَس مینان, نَرِ شان تھٲوِتھ لَرِ پان ساوان, موج چھِ ٲخٕر موجی آسان. پٔزۍ پٲٹھۍ بوٚمبرُن گٲو چھَنہٕ ژالان, اولادَس پَتھ زوٗ جان گالان, تَتھ چھَنہٕ أچھ پٮ۪ٹھ مٔچھ زٕرناوان, تَتھ چھَنہٕ أچھ پٮ۪ٹھ مٔچھ زٕرناوان, موج چھِ ٲخٕر موجی آسان. تھَلہِ تھَلہِ ڈیشان ژھایَن تہٕ گرٛایَن, تھَلہِ تھَلہِ ڈیشان ژھایَن تہٕ گرٛایَن, کَتہِ کَتہِ پھِروان شہلٮ۪ن تہٕ سایَن, اَتھٕ تھوٚد تُلۍ تُلۍ رُت رُت کانٛچھان, موج چھِ ٲخٕر موجی آسان. موج چھِ دیوی ممتا ساگر, پادَن تَل چھِ سۄرگٕکۍ آگر, جنت چھِ مُسلِم کورَن تَل, پادَن تَل چھِ سۄرگٕکۍ آگر, دَیہِ دِیِو زَنمُک بَے چھُے کاسان, موج چھِ ٲخٕر موجی آسان. احسان أمۍ سُنٛد یہِ نہ مٔشراوَکھ,
احسان أم سند ينا بشراوك ينا زه أم سند دل فطراوك ينا زه أم سند دل فطراوك إيشنا لقديس بود واتناوان موج أكر موجي آسان تأكري شارسوس ماجعار آدر آدر غو إزت رسبت ماجعار آدر شارس روزك دخ سال نه آباد روزك واسي شيء أم سند أهي پوشان أم سند دواشي واسي پوشان واسي شيء أم سند أهي پوشان موج أكر موجي آسان شاندار اچھا نمو یہ پوٚرمُت چھُ یِمو منٛز کٔمۍ سٕنٛز آواز آیہِ تۄہہِ پَسنٛد یُس تۄہہِ تۄہہِ چھُو واریاہ کیٚنٛہہ واریاہو یہِ گٮ۪وان کٔمۍ سُنٛد باسیٚو تۄہہِ دِلَس بِلکُل یہِ چھُ گیومُت واریاہو چھُ گیومُت یہِ تہٕ ساروی کھۄتہٕ یُس زَن واریاہ گوٚو یُس زَن سُہ پَسنٛد آو کَرنہٕ سُہ گوٚو اعجاز رَسُن اعجاز رَسُن أمۍ چھُ اَتھ ویٖڈیو بَنومُت أسۍ تہِ بوزو تیٚلہِ اعجاز رَسُن أمۍ چھُ خبر مےٚ ما آسہِ یَتھ موبایلَس منٛز سُہ تہٕ تٔمۍ چھُ ویٖڈیو بَنومُت سُہ ویٖڈیو وٕچھتھٕے چھُ اوش یِوان اِنسانَس تٔمۍ چھُ ویٖڈیوَس منٛز ہومُت قبر ماجہِ ہِنٛز تَتھ قبرِ پٮ۪ٹھ چھُ سُہ بِہِتھ سُہ چھُ پَتہٕ اَتھ قبرِ بِہِتھ یہِ چھُ وَدان پانہٕ تہِ تہٕ اَتھ قبرِ پٮ۪ٹھ چھُ یہِ موج چھُ أمِس اَتھ منٛز دَفن کٔرمٕژ اَتھ قبرِ منٛز تَتہِ سُہ چھُ بہٕ کیٛاہ وَنو تٔمۍ کیٛاہ چھُ سُہ ویٖڈیو بَنومُت أسۍ تہِ وٕچھو ضروٗر تہٕ تُہُنٛد تۄہہِ دِل سان شُکُر گُزار تۄہہِ دیُتوٕ اَسہِ وقت یہِ أسۍ چھِ تُہٕنٛز تولہِ عُمر یَژھان بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار تھینک یوٗ سو مَچ تۄہہِ کوٚروٕ تکلیٖف بہٕ مےٚ یور ٲو تہٕ سَپُز اَمہِ سۭتۍ واریاہ سٮ۪ٹھاہ خوشی شُکریہ نوٲزِش تھینک یوٗ